رسول اللہ علیہ الصلوۃ والسلام فرمو، اگر ہسا کانٛہہ کٲنٛسہِ مُصیبت زدس وٕچھِ، پتہٕ پرِ سُہ دُعا کُس؟ الحمد لله الذي عافاني مما ابتلاك به وفضلني على كثير ممن خلق تفضيلا۔ أسۍ چھِ وَنان، بس، یُتھُے مےٚ پوٚر نا نٮ۪صفس تام، ییٚلہِ بہٕ آسہٕ نا ووتمُت، تۄہہِ آسہِ ووٚنمُت، تھاو وۄنۍ کَتہِ کَرٕ بہٕ یہِ یاد، یہِ چھُ زیادٕ زیوٗٹھ۔ حالانکہ وٕچھِو اَمِچ فضیلت کیٛاہ۔ فرمووُکھ، یُس کٲنٛسہِ مُصیبت زدس وٕچھِ، یہِ دُعا پَرِ، رۄب تھاوِ أمِس اَمہِ مُصیبت نِش محفوٗظ۔ چھُنہ؟ اگر أسۍ کانٛہہ بٮ۪مار چھِنہٕ وٕچھان، أسۍ چھِنہ خبرِ گژھان، أسۍ پَرو یِہوٚے، اَکھ کَرو تٔمِس تہِ دُعا، وَنوس، رۄب بخشِن اَسہِ شِفا۔ بیٚیہِ کَرو یِہوٚے دُعا، الحمد لله الذي عافاني، تمام تعریٖف تٔمِس اللہ تعالیٰ سٕنٛدِ خٲطرٕ، ییٚمۍ بہٕ عافیتَس منٛز تھوونَتھ، مما ابتلاك به، یَتھ منٛز ژٕ مُبتلا کوٚرنَکھ، وفضلني، اور مےٚ دِژٕن فضیلت، على كثير، واریاہَن تِمَن پٮ۪ٹھ یِم تٔمۍ پٲدٕ کٔرمٕتۍ چھِ۔ وَنان، یہِ دُعا یُس پَرِ، کُس فرماوان چھُ یہِ؟ محمد رسول اللہ علیہ الصلوۃ والسلام۔ أمِس لارِ نہٕ یہِ بٮ۪مٲرۍ، أمِس واتہِ نہٕ یہِ مُصیٖبت کِہیٖنۍ۔ لیکن یہِ نُسخہٕ چھُنہٕ اَسہِ یاد، تَلہٕ حظ، پیرسٹمال چھُ سارنٕے ناو پَتہ، لیکن یہِ دُعا چھُنہٕ اَسہِ یاد۔ اَتھ چھِ أسۍ وَنان، گٮ۪وَن بٲتھ آسَن اَسہِ تیٖتیٛاہ یاد، ریکارڈ آسَن أمِس تیٖتیٛاہ یاد، کرکٹ پلیرَن ہُنٛد ناو آسہِ سارنٕے ہُنٛد یاد، رینک 1 کٔمِس چھِ، میچ کٔمِس زیوٗن، فلٲنۍ چیٖز، فِستٲنۍ چیٖز، لیکن یہِ دُعا چھُس نہٕ یاد کِہیٖنۍ، یَتھ منٛز أمِس عافیت گژھِ حٲصِل۔